حاجات تھاو روا۔ آمین۔ سانٮ۪ن دینی و دنیٲیی مشکلاتن کر احسان۔ آمین۔ شفیع سی صلحاء و شہداء، سٲنۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ حاضرینن ہٕنٛدۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ ییٚمہِ علاقٕکۍ اموات اسلاف کرُکھ دٲخل جنت۔ آمین۔ یا اللہ، وتہِ وتہِ چھِ بیمار دارالشفا مدِ نظر، بیمار ہسپتالن منٛز بیمار، خدایا کُلہِ مریض بیمارن بخش شفا۔ آمین۔ حٲضِر بیمارن بخش شفا۔ آمین۔ ملتمس بیمارن بخش شفا۔ آمین۔ یتھ علاقس منٛز بیمار تِمن کر شفایہِ کاملہ عطا۔ آمین۔ سانٮ۪ن بیمارن سان کرُکھ شفایہِ عاجلہ عطا۔ آمین۔ یا اللہ ظلم۔ آمین۔ پاک پروردگارا، یِم سٲنۍ باقٕے مراجع عظام تِہُنٛد سایہِ تھاو موجود۔ آمین۔ علماء دینن ہُنٛد سایہِ تھاو موجود۔ آمین۔ یِم جوان بزرگ رچھُکھ از ہر بلا۔ آمین۔ صاحب نظرس کر نظر قبول۔ آمین۔ یِم یور مرثی بوزنہِ آمٕتۍ سارنٕے ہُنٛد یور یُن تھاو قبول۔ آمین۔ پاک پروردگارا، یہِ سٲنۍ ادنا حٲضری کٔرزِ قبول۔ آمین۔ ہم جماعت زیارت 14 معصومین پاک نصیب۔ آمین۔ زیارت جناب زینب سلام اللہ علیہا کر نصیب۔ آمین۔ یا اللہ پاک پروردگارا، بحق جناب زہرا سلام اللہ علیہا، پاک پروردگارا، شامُک، لبنانُک، فلسطینُک، پارا چنارُک، ایرانُک ظلم ظٲلم دفع۔ یا اللہ۔ سون امام کرُن ثانی عہد ظہور۔ آمین۔ سٕنٛدِ دیٖدار سۭتۍ سانہِ گۄناہ گار چشمہٕ پُر نوٗر۔ آمین۔ جناب زہرا سلام علیہا آوازِ بلند صلوات۔ اللهم صل على محمد وآل۔ آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ دروازٕ تھٲوِو یَلہٕ، آسہِ زَنہِ اور مرثی بوزان۔ اللهم صل على محمد وآل محمد۔ چھم گژھان گۄلاب سۭتۍ تار زبان۔ رس رس چھُ وَنُن موزوٗن لبان۔ شکر لب لبان۔ اللهم صل على محمد وآل محمد۔ ؤنِو سٲری ووٚن موزوٗن تار زبان۔ چھم گژھان تار زبان گۄلاب لبان شکر۔ اللهم صل على محمد وآل محمد۔ شکر لب لبان۔ زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ آوازِ بُلند سوٗزِو صلوات۔ اللهم صل على محمد وآل محمد. ونان من کعبہ تہِ علی علیٰ یون۔ بوٗزتو سُہ مُدعایہِ کلام اللہ، کلام اللہ، سُے مُدعایہِ۔ سُہ مُدعایہِ کلام اللہ، سُہ مُدعایہِ۔ اللهم صل على محمد وآل محمد. رچھان چھِ شعر اَنُن علمِ لدنی تس، علمِ لدنی تس۔ بخش علمِ لدنی۔ صلوات پٔرِو۔ اللهم صل على محمد وآل۔ حسن تھٲیزیون یاد، جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ آمین۔ تُہۍ ہیٚزیو غم کینٛہہ، بہٕ تہِ کَرٕ انشاءاللہ مۄختصرٕے۔ سُہ مُدعایہِ کلام اللہ، سُہ مُدعایہِ۔ علمِ لدنی تس بخش علمِ لدنی۔ ؤنِو غفارو ازلایہِ۔ پننٮ۪ن امواتن، ییٚمہِ علاقہٕ کٮ۪ن امواتن، أنٛدۍ پٔکۍ علاقن منٛز مومن مومنات گُزریمٕتۍ، حضرت میر زوبل قاسم علیہ الرحمہ سٕنٛدِس روحس سوٗزِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد. جناب زہرا سلام علیہا دیٖن دُنیا آباد۔ آمین۔ فرماوان آگ سون مُدعایہِ کلام اللہ، سُہ مُدعایہِ۔ علمِ لدنی تس بخش علمِ لدنی۔ تُہۍ ؤنِو موضوع غفارو ازلایہِ۔ تھٲیِو یوکُن نظر، ووٚن موضوع، یِتھ پٲٹھۍ بہٕ اَتھٕ گِلہٕ، تِتھَے پٲٹھۍ دِژ ژور پانٛژھ گِلہٕ، ہاں؟ ژورن کِتابن۔ ژورن۔ تٔمۍ زیوُنُے ختم کوٚر کِتابن ژورن کِتاب۔ تٔمۍ زیوُنُے ختم کوٚر۔ ییٚتی چھِوا سٲری؟ بۄچھِ ما لٔجِو؟ تَلہٕ تیٚلہِ کٔمۍ؟ کٔمیُک؟ تٔمۍ زیوُنُے ختم کوٚر یِتھَے پٲٹھۍ ژورن کِتابن۔ ژورن کِتاب۔ تۄہہِ مولا سٕنٛدٮ۪ن دوستدارن چھُ وَنُن، یہِ عمرِ نبیَن سپُن حٲصِل۔ یہِ عمرِ نبیَن، یہِ عمرِ۔ واسطہٕ چھُ أمسٕے آغس امیر المومنین سُنٛد۔ گۄناہگارن کر علمُک بہار عطا۔ علمُک نیسان عطا۔ ہے، بیٚیہِ ؤنِو اَکہِ لٹہِ، یہِ عمرِ نبیَن سپُن حٲصِل، یہِ عمرِ۔ خانوادہ حضرت ابو طالب علیہ السلام والسلام، آواز بلند در صلوات۔ بس ہا ؤنِو آز۔ بیٚیہِ وَن، بیٚیہِ وَن۔ بیٚیہِ وَنہٕ بہٕ؟ تیٚلہِ وَنو سورُے دُبارٕ۔ وَنہٕ بہٕ؟ سوٗزِو گۄڈٕ پَہَن اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تٔمۍ زیوُنُے ختم کوٚر کِتابن ژورن کِتاب۔ عمرِ نبیَن سپُن۔ بس، ووٚنمو آز، وۄنۍ دیٖزیو رچھنا ذہن، بس۔ نہایت اختصار، یوٗتاہ مےٚ گژھِ تیوٗتاہ کرٕ بہٕ۔ دردٕ منٛز زٕ ترٛےٚ جملہٕ تہٕ بس، تُہٕنٛز زحمت تمام۔ حضرت زہرا سلام اللہ علیہا دین دنیا۔ حضرت میاں صٲب قاسم پٲٹھۍ مُشکِنہِ اَدفر ظٲہِر گژھان۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ بہٕ ناو چھُس ہٮ۪وان جناب امیر المومنین۔ اللهم صل على محمد وآل محمد۔ ذاکر ونان، بویہِ جنتٕے یٲژ چھنہٕ ظٲہِر گژھان کینٛہہ، شکر لب لبان۔ میون دہان چھُ زنہٕ ماچھُک میچھر محسوٗس کران، ونان منقبت علی اعلیٰ۔ کیازِ بہٕ چھُس تسٕنٛدِ منقبت ونان؟ خۄدا چھُ پانہٕ اعلیٰ، تمے منٛز چھُن ژورمُت علی۔ اللهم صل علی محمد و آل محمد۔ کیازِ سُہ آلہٕ چھُ زانان علی سُنٛد مقام۔ اللهم صل علی محمد و وۄنۍ دوٚپُن نُمن کم ظرفن، چھُنا واریاہ تِم، وۄنۍ دوٚپُن کم ظرفن گژھِ ہا رژھنا، رژھنا، اشارو منٛز اکھ اشارٕ کرٕ بہٕ عرض، یِمن گژھِ ہا فکرِ ترُن کہِ آلہ کوتاہ مقام چھُ کٔمِس کران عطا؟ علی۔ جناب امیر المومنین۔ دوٚپنس کیٛاہ؟ دوٚپُن وضع للناس بیت اللہ، میون گرٕ خانہ کعبہٕ چھُ گۄڈٕنیُک سُہ گرٕ یُس لُکن ہدایت کران چھُنا؟ یُس لُکن ہدایت کران، مگر یُس کعبس ہدایت کرِ، سُے گوٚو امیر المومنین۔ مولود کعبہ امیر المومنین۔ اللهم صل علی محمد و آل محمد۔ دوٚپُن سُے مُدعای کلام اللہ، بخشِ علمِ لدنی تس ازلے غفارو۔ امیر المومنینس کوٚر خداوندِ کریمن ازلے علمِ لدنی عطا۔ علماء اہل سنت ہم فقہ جعفریہ متفق علیہ، ییٚلہِ بدُنیا آو، کُس؟ کتہِ آو؟ سٲری ؤنِو۔ خانہ کعبس منٛز۔ بہٕ ونہٕ سورُے کینٛہہ، یُٹھ یُٹھُے کرٕ بہٕ عرض۔ جناب فاطمہ بنت اسد سلام علیہ، یۄس زن مادر گرامی چھِ کٔمِس؟ امیر المومنین کٔژِم فرزند اوس حضرت ابو طالب علیہ الصلوۃ والسلام؟ پٲنٛژِم۔ کٔرِو اکھ صلوات۔ اللهم صل علی محمد و آل۔ چھِ فرزند ژور تہٕ بیٚنہِ چھِ اکھ۔ اوے چھُ پٲنٛژِم جناب امیر المومنین۔ گۄڈٕنیُک چھُ جناب طالب علیہ الصلوۃ والسلام، اوے چھِ ونان ابو۔ دوٚیِم چھُ جناب جعفر علیہ الصلوۃ والسلام۔ ترٛیٚیِم چھُ، ییٚمِس بغض آسہِ، ییٚمِس کینہٕ آسہِ، سُہ روزِ قیامتس تام دزان، روزِ نہٕ کِنہٕ نہٕ؟ اما ییٚمِس محبت آسہِ، سُہ روزِ قیامتس تام۔ اللهم صل علی محمد۔ بس ییٚلہِ اتھ دعوت سپُن جناب فاطمہ بنت اسد صلوات اللہ علیہ امیر المومنین، ترٛٮ۪ن دۄہن تہٕ ژورن رٲژن روٗز جناب امیر المومنین سٕنٛز دٮ۪د خانہ بیٚیہِ مولا امیر المومنین۔ دپان جنتہٕ پٮ۪ٹھ اوس غذا واتان۔ جناب مریم، جناب آسیہ ٲس داے جناب امیر المومنین سٕنٛزِ دٮ۪دِ، مولا سٕنٛدِ۔ بہرحال، یہِ کرٕ نہٕ بہٕ یہِ منظر بیان کینٛہہ، نعمت کم آسہٕ واتان نہ۔ دپان نہ چیوٚو مولاہن ترٛٮ۪ن دۄہن دۄد۔ نہ چھِ مُژراومٕژ پننہِ۔ متفق علیہ۔ پرٛٮ۪تھ کانٛہہ ادیان چھِ لیکھان، دپان ییٚلہِ ترٛیٚیِمہِ دۄہ رسول خدا تشریف فرما سپُن، یہِ کعبس ترٛووُکھ دروازٕ۔ بعض مورخین نقل کران، اپٲری ژاے اپٲرۍ جناب فاطمہ۔ بہرحال، مےٚ چھُنہٕ اکھ کُن تہِ گژھُن کینٛہہ، دپان ییٚلہِ کھۄنہِ منٛز روٚٹُن۔ کُس؟ جناب علی علیہ الصلوۃ والسلام۔ ظٲہرن کٔژن دۄہن ہُنٛد؟ ترٛٮ۪ن دۄہن تہٕ ژورن رٲژن ہُنٛد چھُ تَمہِ وِزِ سون آغہٕ امیر المومنین۔ چھُ واریاہن لُکن، واریاہن چھُ یہِ جواب، تُہۍ رٔٹۍزیو یہِ ؤٹتھٕے، اکھ صلوات۔ اللهم صل علی محمد۔ دپان یُتھُے رسالتس گوشے مبارکن منٛز ووت امیر المومنین، دپان یکدم پان پننہِ چشمانہِ مبارک۔ اللهم صل علی محمد۔ زیارت کٔرٕن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، دپان پنُن دہانہٕ ترٛووُن یلہٕ، پنٕنۍ زبان ترٛٲوٕس کٔمۍ؟ جناب رسول خدایس۔ دپان گۄڈٕنیُک کلام یُس سٲنۍ امیر المومنینن کوٚر، السلام علیک یا رسول۔ رٲژن ہُنٛد بچہِ، فحکمک یا رسول اللہ۔ یا رسول اللہ، تُہۍ کٔرۍتو حکم۔ یا علی، کیا انا یقرئ توراۃ او زبورا او انجیلا ونزل اللہ فرقان المجیدا؟ یا رسول اللہ، اگر تُہۍ حکم کٔرِو، بہٕ پرٕ تورات۔ سٲری چھِوا ییٚتی؟ بہٕ پرٕ تورات، بہٕ پرٕ انجیل، بہٕ پرٕ زبور۔ پرٛٮ۪تھ کانٛہہ ونان، دپان، اسہِ چھُنہٕ اعتراض۔ کیٛازِ یِم کِتابہٕ آسہٕ اوٚتام نٲزِل، مگر مولا سٕنٛدِ ولادت پٮ۪ٹھٕ 10، 11 تہٕ 12، ساروی کھۄتہٕ کم تعداد چھُکھ لیوٗکھمُت 10 ؤری پتہٕ۔ سٲری چھِوا ییٚتی؟ 10 ؤری پتہٕ مولا سٕنٛدِ ولادت پتہٕ گوٚو 10 وٕہٕرۍ نٲزِل قرآنِ۔ مگر مگر چون تہٕ میون آغہٕ کائناتُک ولی تہٕ خۄداے سٕنٛز نِشٲنی چھِ یِژھٕے آسان۔ حجتِ خۄدا چھُ یُتھُے آسان۔ یا رسول۔ اللهم صل على محمد۔ سون آغہٕ چھُ جناب سٕنٛدِ کھۄنہِ منٛز سورہ مومنونٕچ تلاوت کران۔ علماء ونان یہِ کیٛاہ؟ علماہو دوٚپ، بے شک علمِ لدنیُک مقصد گوٚو یی، یہِ لوحِ محفوظس پٮ۪ٹھ خۄداین محفوظ چھُ تھوٚومُت، حجتِ خۄدا چھُ تمیُک علم تہِ آسان۔ اللهم صل على محمد وآل۔ مثلاً خۄدا، بہٕ کرٕ عرض تُہنٛدِس خدمتس منٛز، 35 وٕہٕرۍ، 40 وٕہٕرۍ گوٚو نٲزِل قرآنِ مجید جناب رسول خدایس، 25 وٕہٕرۍ، 27 وٕہٕرۍ گٔے تورات، 28 وٕہٕرۍ گٔے زبور، 30 وٕہٕرۍ گٔے انجیل، 30 ؤری لٔگۍ پیغمبرن انجیل پراران، زبور، تورات کر گژھِ نٲزِل؟ مگر سون آغہٕ کائناتُک مولا چھُ تورے ژۄشوے کِتابہٕ زٲنِتھ یِوان۔ اللہ اکبر۔ صل على محمد۔ یا اللہ، یِم سٲنۍ علماء دین، تِم تھاوُکھ با صحیح سلام۔ آمین۔ رہبر معظمس کر طول عمر عطا۔ آمین۔ نصرت تہٕ فتح عطا۔ آمین۔ ہدیہ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ فرماوان اوس حضرتس تہٕ شاہس جسم و جان اکوے۔ ژیڑہا کٔرۍ ووٚنمُت کلام یِتھ زبان تہٕ کلام۔ یہِ کیٛاہ ٲسٕس اَتھ سۭتۍ تیٖژاہ خوشی؟ سٲری ؤنِو ووٚن موضوع۔ ٲسٕس تَس سۭتۍ تیٖژاہ تانۍ کِتھ پٲٹھۍ عرشہِ تَوَے بوزِ شاہ سٕنٛدِ زیٚوِ گُفتارو گُفتار۔ وۄنۍ کیٛاہ وَنہٕ تٔمِس جناب سٕنٛز عظمت، امیر المومنین سُنٛد شان کیٛاہ وَنہِ، اوس حضرتس تہٕ شاہس اَکُے جسمہٕ جان، گویا زبان تہٕ کلام۔ یِتھ پٲٹھۍ زبان، خدا نخواستہٕ کٲنٛسہِ چھِ زبان آسان مگر کلام چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ أمِس أسۍ وَنان چھِ کوٚر۔ دَپان یِتھ پٲٹھۍ نہٕ زبٲنۍ چھِ شوٗب بغیر کلام، یِتھَے پٲٹھۍ ٲس نہٕ شوٗب رسوٗلس بغیر امیر المومنین۔ یِتھَے پٲٹھۍ ٲس نہٕ شوٗب امیر المومنینس بغیر رسول۔ صلوات پٔرِو۔ عرض ونان، اوے دوٚپ حض زبٲنہِ قدرت نفس رسول اللہ۔ اگر لُکن دوٚپُکھ رسوٗلِ خۄداے سُنٛد زُو آسہِ وٕچھُن، تیٚلہِ وٕچھُن أمیٖر المومنین۔ اللهم صل على محمد وآل محمد۔ ٲسٕس تس سۭتۍ تیٖژاہ خۄے، بوزِ عرشہِ توے شاہ سٕنٛدِ زیٚوِ گُفتارو۔ تیوٗتاہ اوسُکھ پانہٕ ؤنۍ ماے تہٕ محبت۔ ییٚلہِ خالقِ کائناتن دعوتس نیوٗ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی ثم دنا فتدلی فکان قاب قوسین او ادنی فنادی یا محمد ادن منی۔ امہِ کھۄتہٕ یہِ نزدیٖک، ییٚلہِ تتھ جایہِ ووت، یوٚت نہٕ بیٚیہِ ووت، ییٚلہِ تتھ جایہِ ووت، تتہِ وٕچھن زبان گویا کتھٕ گژھان، مگر کٔمۍ سٕنٛدۍ زبٲنۍ؟ جناب امیر المومنین۔ اللهم صل على محمد وآل محمد۔ تُہۍ ما تھٔکِو؟ صلوات تنہا ننیو، بڑِ پہن پٔرِو۔ اللهم صل على محمد وآل محمد۔ ٲس کُنی زبان کُنی کتھا، اوتان کی پٲٹھۍ باین باین تِمن دۄن باین۔ باین تِمن دۄن باین۔ تۄہہِ چھُ وَنُن، مولٲیی بٔنِتھ اوس نہٕ ذرا تِمن فٲصلے، اوس نہٕ ذرا تِمن فٲصلے۔ تہِ کیٛاہ اوس اوس نہٕ ذرا تِمن فٲصلے۔ دپان کِتھ پٲٹھۍ گژھن اکھ زٕ کتھٕ؟ یِتھ پٲٹھۍ نا اَسہِ أکسٕے اِنسانَس دَپان، تِمَن دۄن گژھن نہٕ زٕہٕنۍ زٕ کَتھٕ۔ وَلے کہِ تِہٕنٛدِس فرماونَس منٛز طروٗق الگ الگ آسن تہِ، الگ الگ طریٖقہٕ آسن تہِ، مگر تِہُنٛد معنی آسہِ تی، یہِ منظوٗر آسہِ جنابِ رسوٗلِ خۄدایَس، یہِ منظوٗر آسہِ جنابِ امیٖرل۔ ذاکرن دِژمٕژ مثال۔ وۄنۍ چھُنہٕ یہِ۔ مےٚ دوٚپ، بہٕ وٕچھٕ، تُہۍ چھِوا ییٚتی کِنہٕ بۄچھِ لٔج؟ بۄچھِ تہِ لَگہِ، مگر بہٕ تہِ کَرٕ اِنشاء اللہ مۄختصرٕے۔ آز چھُ آسان رَچھان زٲہِد، نابد چھُ آسان رَچھان۔ اختلاف فی صورہ، مگر یِہٕنٛدِس جسمس منٛز چھُ آسان اختلاف۔ کتھ منٛز؟ فیمشو الی صباح الماء فردہ واحد۔ مگر اگر کھنٛڈ تہٕ نابد ترٛاوو اتھ آبس منٛز، اتہِ کیٛاہ نیران؟ اکھ چھُ ٹیوٚٹھ، دۄشوے چھِ۔ کیٛاہ چھُ نفسک نفسی، دمک دمی؟ یہِ مولاہن فرمو، یہِ رسولن فرمو، تی فرمو مولاہن۔ یہِ مولا اوس فرماوان، تی اوس فرماوان رسول۔ اللهم صل على محمد وآل محمد۔ وۄنۍ یہِ کتھ اکھ زٕ تہِ ونہٕ بہٕ، پٔرِو تُہۍ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان وُنہِ اوس برج حملس منٛز امام، سُہ مہرِ امام۔ اوس بُرجِ حملس منٛز امامت، سُہ مہرِ امام معصوم، سُہ ماہِ بدر۔ سٲری چھِوا ییٚتی؟ مےٚ کوٚر نا وعدٕ دردٕ منٛد ژور پانٛژھ منٹ تہٕ زیادٕ سے زیادٕ، باقٕے نہٕ۔ حضرت زہرا سلام اللہ کٔرِو دیٖنہٕ دُنیا۔ آمین۔ میرزا صٲب وَنان، تُہۍ کوٚت چھِو وَنان ولادت پتہٕ؟ تُہۍ یِیِو رَژھِ ہنا پتھ۔ وۄنۍ اوس بُرجِ حملس منٛز سُہ ماہِ امامت، دوٚیِم معصوم ماہِ بدرو۔ دَپان وۄنۍ اوس والدہ محترم سٕنٛدِس شکمِ مبارکسٕے منٛز امیر المومنین۔ وُنہِ چھُنہٕ بدُنیا آمُت۔ کتہِ چھُ؟ ہاے ہاے، زُو ژھُن لٔگِن تٔمِس آبس مولاہس نِش۔ تَمے وقتہٕ اکھ سنگ دِلا یی حضرتس مہنس اکھ بدرو۔ دپان تمہِ وقتہٕ تُہۍ چھِو زانان، ییٚمہِ وَتہِ اوس نیران جناب رسول خدا۔ کَنہِ ٲسۍ لایان، ژھۄٹھ ٲسۍ لایان، پامہٕ ٲسۍ دِوان، اذیت ٲسۍ دِوان۔ کٔمِس؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ مگر ذاکر وَنان، یہِ تَس دۄہَس بَنہِ ہے، تہِ شامَس وَنہِ ہے با شفقت، رٔٹِتھ امیر المومنین سٕنٛدِ دٮ۪دِ روبرو۔ ییٚلہِ اورٕ اوس واپس یِوان، پتہٕ اوس برونٛہہ کنہِ رٹان کٔمِس؟ جناب فاطمہ بنت۔ پتہٕ اوس کتھ کران، کس اوس ونان؟ ماجہِ نِش مبارکس منٛز کٔمِس اوس مخاطب رٹان؟ امیر المومنینس سۭتۍ اوس کتھ کران۔ دپان، ییٚمہِ دۄہ آو، امہِ دۄہ کیٛاہ اوسُکھ کوٚرمُت؟ امہِ دۄہ ٲسٕکھ کٔنۍ لٲمٕژ جناب۔ یہِ کٔنۍ ٲس آمٕژ جبیٖنِ مُبارکس جنابِ رسوٗلِ خۄدایس۔ اما وۄنۍ چھُس بنیومُت، وۄنۍ کس چھُس ونُن؟ وۄنۍ چھُس ونُن، وۄنۍ ییٚلہِ امہِ دۄہ آو، کِتھ پٲٹھۍ دیُتُن آلو؟ دوٚپنس، او میانہِ رازٕ دِل۔ آلو کس دیُتُن عزادارو؟ امیر، یہِ چھُ ماجہِ ہُنٛد شِکمہِ مُبارکسٕے منٛز۔ ہو میانہِ رازٕ دِل، سِر کتھ ونے سِر۔ یعنی از چھُے مےٚ دود، بہٕ وَنہٕ یہِ دود پَنُن، ژٕ بوٗززِ۔ تَمہِ سۭتۍ ؤنِو تُہۍ ہا پرٛٲرۍزیو۔ اکھ جٲبِرو مےٚ لایم کٔنیا، اکھ جٲبِرو۔ حاجت مند چھُنا؟ بیمارا چھا کانٛہہ بیمار؟ رس، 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 رس۔ أسۍ تہِ دِموس آلو، اَسہِ ما اَکُے دودا؟ مولا، اَسہِ چھِ واریاہ دٲدۍ، ساروی کھۄتہٕ بوٚڑ دود شامَس منٛز حضرت زینب سلام اللہ علیہا۔ ساروی کھۄتہٕ بوٚڑ دود آز رہبرس، عزادارو اَکہِ لَٹہِ۔ آگ سانیو، او سانہِ رازِ دِل، وَنوے سِر۔ جٲبِرو لایم کٔنیا، اکھ عزادارو، تۄہہِ کۄس کٔنۍ پیٚیو یاد؟ اَکٕے کٔنۍ ما چھِ اَتہِ؟ اَتہِ چھِ تِم تہِ کَنہِ یِم اِمام حُسینَس لایان ٲسۍ، یِم جناب زینبَس لایان ٲسۍ۔ کُس کُس وَنہِ ودان ودان؟ آے، دٲدۍ لد آمٕتۍ چھِ آگہٕ سان۔ اگر تۄہہِ فِکرِ تریو، بہٕ وَنو زُو۔ رسوٗلِ خۄدا چھُ رحمتاً لِل۔ اما ییٚلہِ دود چھُس بنان، تیٚلہِ کَس وَنان؟ احمد بہٕ گرٕ بارس۔ کٔرِو آلو۔ یَس یَس حاجت۔ مےٚ لایہِ ہم کٔنیا۔ داد بوزن وول چھُ۔ آے۔ اَکہِ لَٹہِ وَنہٕ بہٕ بیٚیہِ، اما أمۍ سٕنٛدِ باپتھ خۄدا کَرِ جناب زینب ظُلم ظٲلِم دفع۔ از شام یِکھ ناگس۔ ہے، بہٕ چھُس دَپان، پَگاہ شام رَسَن دی آو۔ او سانہِ راز وَنوے سِر۔ مولوی صٲب، نبی ہُنٛد سرنامہٕ۔ عزادارو باورو، اَکہِ لَٹہِ، اَکہِ لَٹہِ وَنو خۄدا کَرِ رہبرس، رہبرس کَرِ حلِ مُشکِل اِنشاءاللہ۔ یَس یَس دود چھُنہ، سُہ دیٖزیو دٲدۍ لَب سٕنٛدۍ پٲٹھۍ آلو۔ کیٛازِ؟ أسۍ ما کُنہِ دروازس پٮ۪ٹھ گژھٕنۍ لایق؟ اگر مۄکلاو یِہوٚے امیر المومنین۔ آے، ژےٚ سوا کس دود ونان؟ دِیِو تیٚلہِ آلو ہوو سانہِ رازِ دِل۔ وَنوے سِر۔ مےٚ چھُ واریاہو بٮ۪مار دارو مدِ نظر بٮ۪مار۔ خۄدایا سارنٕے کَرُن شفایہِ کٲمِل عطا۔ مےٚ لایہِ ہم کٔنیا اکھ جٲنی۔ دیٖزیو کَن۔ یا علی، بہٕ وَنہٕ تَمہِ کَنہِ کیٛاہ کوٚر۔ تۄہہِ چھا یقیٖن اَمہِ ساتہٕ آسہِ ہے وَدان جناب؟ اَمہِ ساتہٕ آسہِ ہے زارٕ قطار وَدان۔ دوٚپنَس، یا علی، تَمہِ کَنہِ دیُتُم چھۄکھ ڈٮ۪کس۔ سربت لوٚگُم زار۔ نہ یتھ دپرٲوِو ووٚنمُت خوٗنٕکۍ سرو نیران چھِم چھۄکس خوٗنٕکۍ۔ بس۔ نیران چھِم سرس خوٗنٕکۍ سر۔ یا علی، مےٚ چھُے زخمس خوٗن نیران۔ حضرت فاطمہ بنت اسد وٲژ۔ یا رسول، ژٕ کیٛازِ یوٗت وَدان؟ یا فاطمہ بنت اسد، مےٚ پیٚیہِ واریاہ کنہِ یاد۔ مےٚ پیٚیہِ واریاہ چھۄکھ یاد۔ اَکھ ووٚن وۄنۍ کَرٕ بہٕ۔ بس یِتھَے زوٚن لٔگۍ میٛانہِ ساتہٕ۔ دَپان جناب اوس زانان یِہوٚے چھُم غمخار۔ پرٛٮ۪تھ مُہہِ منٛز بکار آسٮ۪م یہِ۔ ییٚلہِ سُہ بدُنیا آو، جناب اوس سٮ۪ٹھاہ شٲدۍ بنان۔ تس وٕچھِتھ اوس زار زار ودان۔ اللہ اکبر۔ تہِ بلاہ اوسُس ماہِ رمضان یاد۔ کیٛازِ؟ وۄنۍ چھُ یِنہٕ وول ماہِ۔ اَتھ منٛز کیٛاہ؟ کیٛاہ گوٚو؟ یتیٖم گٔے جناب زینب۔ یتیٖم گوٚو مظلوٗمِ کربلا امام۔ صدا گوٚو قد قتل الامیر المؤمنین۔ بس تی چھُ جناب زینب یۄس ودُن یۄس وٲتۍ۔ آہ ودان۔ امیر المومنین سٕنٛدِ چھۄکہٕ لد بس پتہٕ ترٛاو أتی مرضی زُو وَنو اَتھ ودنس۔ ییٚلہِ مولا دولت سرا واتنووُکھ، دپان اکھ نظر کٔرٕن امام حسن مجتبیٰ۔ دوٚپنس، "پوٚترا، ہے جعفری زہرِ الماس۔" بیٛاکھ نظر کٔرٕن امام حسینس کُن۔ دوٚپنس، "پوٚترا، ژےٚ کرنَے از قفا سر۔" سوٗر چھا عزادارو نبی سوٗر؟ اما عزادارو تانۍ پیٚیس کھۄرن تل نظر۔ اتہِ کس وٕچھُن؟ اتہِ کس وٕچھُن؟ اتہِ وٕچھُن جناب زینب۔ تُہۍ چھِو جناب زینب، وٕچھِو ودان، حضرت زینب دیُت فریاد۔ ودان، ژےٚ ما اتھ زخمس دگ چھے۔ آے ژےٚ ما اتھ زخمس دگ چھے بابو۔ ودنن جگر ژوٚٹُم کوٗر۔ ودنا، ودنا۔ نتہٕ ما میانے ماے اوٚش ترٛاوان۔ ماے۔ آے تیٚلہِ ہسا کربلا ییٖزٮ۪م کوٗر۔ مےٚ چھُ یقیٖن، یُس یُس کورِ مولا مجلِس منٛز، یا سا تُلہِ نَرِ امیر المومنین سٕنٛدِ آوٕ، بوٗزِتھ پانہٕ ؤنۍ تہِ تانۍ گوٚو صدا۔ دپان، از تہِ اوس واو خامن معصومن خام۔ از پیوس واو معصومن خامن، از پیوس واو معصومن خامن۔ یُس زوار چھُ مجلِس منٛز، یُس کورِ مول چھُ مجلِس منٛز، امیر المومنین سٕنٛدۍ ناو تُلزیو نرِ، وٲلۍ جناب زینبس لگنس ڈُلے۔ رٲژ لگنم بابوٗ وۄنۍ جناب۔ خۄدایا، شفیع چھےٚ یِہوٚے جناب زینب۔ یِمن حاضریٖنن ہٕنٛز کورِ کَرُکھ بجت آباد۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ دوٚپنَس، کوٗر، ژٕ مَتہٕ وَتَن۔ ژےٚ چھُے شام گژھُن۔ وَتَن پٮ۪ٹھ رَژنَے لٲز۔ آے، منٛجنٮ۪ن شام گژھم بابو۔ بہٕ ہسا تَمہِ ساتہٕ پرٛاران ہسا یہِ کوٗر۔ وۄنۍ کُس چھُ مےٚ شام کران؟ ییٚمِس ییٚمِس شوق چھُ شام گژھنَس، تَس ما گژھِ ہا تکلیٖف پننہِ جایہِ کَرِ ہا۔ ذاکر صٲب، وُنہِ تہِ ظُلُم۔ آے، آز تہِ ظُلُم لال بابو۔ أمِس زینب سٕے یوت ناو لٲگِو نہٕ۔ بس یہِ اکھ یا ڈوٚڈ مِصرع۔ تیٚلہِ کرو حق ادٲیی۔ آے مرگو۔ آے ودان جناب زینب سٕنٛدِ مسافر۔ ؤنِو، ؤنِو سٲری، ؤنِو سٲری۔ عزادارو، از ما شام دِوان گژھنہٕ؟ از ما شام دِوان گژھنہٕ؟ تَلہٕ اَکہِ لَٹہِ کٔرِو ییٚتہِ پٮ۪ٹھ سلام۔ حضرت زینبس کۄس غریٖب چھِ؟ کُسُک کُسُک گوٚمُت شام؟ اورٕچ زیارت نصیٖب گٔیہِ تٔمِس، تٔمِس پیٚیہِ یاد۔ ودان کُنہِ وَتہِ یہِ ہم نا عباس۔ از تہِ جناب زینب زِندٕ نہ روزُن دِوان گژھنَے۔ یہِ اکھ بند ووٚن، تُہۍ بِہِو پتھر بۄن۔ وۄنۍ جناب زینبس لگنس۔ ؤنِو حظ ذاکر۔ 36 شہرن وۄڈنٕے تہٕ ننہٕ وۄنۍ کیٛاہ ٲس کران؟ زوٚن۔ بیٚیہِ جناب زینب، یہِ اکھ دُپال وَن أتی تام، بیٚیہِ وَن نہٕ کِہیٖنۍ، بس وۄنۍ اکھ دُپال۔ وۄنۍ جناب زینبس۔ تۄہہِ چھُو علماء دیٖنن نِش بوٗزمُت، ییٚلہِ جناب زینب گرٕ وٲژ، پنٕنۍ شوہرن تہِ پچھٲنۍ نہٕ۔ پانے بٔنِتھ یی ہا۔ اللہ اکبر، ژٕ کتہِ ونکھ مےٚ کۄنٛگ مسافر؟ جناب زینب ٲس وۄتھان تہٕ بایو بیٚہوان ٲس تہٕ کران ٲس بایو۔ یس امامس تہِ زہر آو دِنہٕ، پرٛٮ۪تھ امامس اوٚنُکھ طبیب۔ ییٚمِس کُس چیٖز دِمو، ییٚمہِ سۭتۍ أمِس یہِ دگ گژھِ۔ جناب زینب سٕنٛدۍ شوہرن دوٚپ، بہٕ اَنن طبیب۔ پتہٕ دوٚپُس، جناب زینبس کیٛاہ؟ یہِ حظ چھُ جناب زینب۔ ییٚمِس نہٕ زانٛہہ آسہِ ووٚنمُت، سُہ تہِ وَنہِ۔ دَپان، ییٚلہِ طبیب آو، نظرا کٔرٕن جناب زینب۔ ییٚمِس حظ چھُنہٕ دود کٕہٕنۍ۔ ییٚمِس حظ چھُنہٕ کٕہٕنۍ دود۔ مےٚ چھُ باسان، أمِس چھِ سٮ۪ٹھاہ دگ۔ تازٕ باغ وُچھ۔ ییٚلہِ یِم تَتھ باغس منٛز، ییٚلہِ یہِ تَتہِ پوش وُچھِ، خبر أمۍ سٕنٛز دگ ما گژھِ۔ علی اکبر جوان، شوہرن تُج تہٕ نِیَن باغس منٛز۔ وۄنۍ ییٚلہِ جناب زینب وٲژ، آو دیُتُن۔ دوٚپنس، شوہر میانہِ، یہِ پوش چھُکھ پہچانان؟ اللہ اکبر۔ تۄہہِ توٚرا فِکرِ، یہِ پوش چھُکھ پہچانان؟ دوٚپنس، نہ۔ دوٚپنس، یُتھُے اوسُم علی اصغر۔ یُتھُے اوسُم علی اکبر۔ آ، ودا۔ اوس کیٛاہ ؤنِو یہِ اکھ دُبارٕ جناب زینبس سۭتۍ۔ سُہ اوس راتوُن دِوان قبرستانن قبرستان۔ جناب زینب، پرٛٮ۪تھ جوانا کرِ حرکت، پرٛٮ۪تھ جوانا تُلہِ گرِ جناب زینبس سۭتۍ۔ کیٛازِ اوس قبرن وٲنۍ دِوان؟ ودان کیٛاہ ودان بایو، مےٚ لول عام بایو۔ آے شامن بُڈرٲوٕس باے۔ میون ہیوٗ کس گوٚو؟